یِہے کتھ یاد تھاونہٕ خٲطرٕ کہِ دُنیاہٕچ زندگی چھنہٕ ہمیشہ زندگی، ابداً ابدا زندگی کینٛہہ۔ انسانس آسہِ سٹیج، بچپن آسہِ، جوٲنی آسہِ، ٹیٖن ایج آسہِ، انسان چھُ ادھیڑ عمر واتان اور اکھ وقت چھُ سُہ ٹایم واتان، انسان سٕنٛز أڑجن ہٕنٛز وۄس چھِ ختم گژھان، انسان سٕنٛز جوٲنی چھِ ختم اور بالآخر سٲرسٕے ییٚلہِ ونو أسۍ، اتھ چھُ سٲرسٕے نتیٖجہٕ نیران، لاسٹس موت نیران۔ یہِ یاد پاونہٕ خٲطرٕ سوٗزۍ اللہ تبارک و تعالیٰ ہن بے شمار انبیاء۔ ہر أکِس نبیَس کوٚرُن اکھ معجزہ عطا۔ موسیٰ علیہ الصلوۃ والسلام آے، "وما تلك بيمينك يا موسى"، اے موسیٰ، چٲنِس اتھس منٛز کیٛاہ چھُ؟ دٔچھنِس اتھس کٮ۪تھ کیٛاہ چھُے ژےٚ؟ قال هي عصاي أتوكأ عليها وأهش بها على غنمي۔ میانہِ پروردگار، یہِ چھُ مےٚ اکھ ڈنڈٕ، اکھ عصا، وأهش بها على غنمي، امہِ سۭتۍ چھُس بہٕ پن والان اور پن چھُس کُلیو پٮ۪ٹھ والان اور یہِ چھُس پننٮ۪ن یِمن جانورن تراوان۔ وأهش بها غنمي ولي فيها مآرب أخرى۔ اتھ چھِ مےٚ بے شمار ضروٗریات چھِ مےٚ اتھ کُن۔ عیسیٰ علیہ الصلوۃ والسلام آے، أمِس تہِ آو اکھ معجزٕ کرنہٕ، قم بإذن الله۔ عیسیٰ علیہ الصلوۃ والسلام ٲسۍ کُنہِ قبرِ پٮ۪ٹھ گژھان، تِم ٲسۍ فوراً ونان، مردس ٲسۍ ونان، "قم بإذن الله، اللہ کے حکم سے کھڑے ہو جاؤ۔" مرد اوس کھڑا گژھان، پتہٕ ٲسۍ دپان، "نیر واپس۔" أمِس اوس یہِ معجزٕ اللہ تعالیٰ ہن اکھ عطا کوٚرمُت۔ سلیمان علیہ الصلوۃ والسلام آے، تِمن کوٚر اللہ تعالیٰ ہن معجزٕ یہِ عطا کہِ تِم ٲسۍ تمام یِم تہِ مخلوقات، ہوا، جنات، یِم ٲسۍ سٲری تِہنٛدِس کنٹرولس منٛز۔ لیکن یِم تمام کتاب گٔے ختم، یِم تمام معجزٕ ٲسۍ أکِس متعینہ وقتس تام۔ لیکن ییٚلہِ نمبر آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ تبارک و تعالیٰ ہن کٔرۍ یِمن بے شمار معجزٕ عطا۔ اور معجزُک مطلبٕے چھُ آسان کہِ یتھ قومس منٛز یہِ نبی سوزن بہٕ، ییٚلہِ یِمن برونٛٹھ کنہِ یہِ معجزٕ ہایہِ، یعنی خلاف عادت کانٛہہ کٲم، یِتھ پٲٹھۍ پیغمبر علیہ الصلوۃ والسلامس برونٛٹھ کنہِ کفار مکہ آے، مشرکین مکہ آے، یا رسول اللہ صلی اللہ علیہ وسلم، ما لهذا الرسول يأكل الطعام ويمشي في الأسواق، أسۍ کِتھ پٲٹھۍ مانون یہِ نبی؟ یہِ چھُ بازرس منٛز پکان، یہِ چھُ کاروبار کران، یہِ چھُ باقٕے چیٖز، یہِ چھُ اَسہِ ہیوٗ اکھ انسانا، أسۍ ہٮ۪کو نہٕ یہِ نبی مٲنِتھ کینٛہہ۔ ییٚلہِ یہِ کانٛہہ تِژھ کتھا ہایہِ یۄس نہٕ انسانن ہٕنٛدِس طاقتس منٛز آسہِ کینٛہہ، انسان کے بس میں نہ ہو۔ یِمو دوٚپ، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حض ژٔنٛدرس زٕ ٹُکرٕ کرکھ، تیٚلہِ حض مانوتھ نبی۔ پیغمبر علیہ الصلوۃ والسلام چھُ پنُن دستِ مبارک تُلان اور یتھ ژٔنٛدرس کُن چھُ اشارٕ کران، ژٔنٛدرس چھِ زٕ پھاڑ گژھان، یتھ چھِ ونان معجزٕ۔ انسانی عقل چھِ ونان، یہِ ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ، یہِ سپدِ نہٕ کینٛہہ۔ پیغمبر علیہ الصلوۃ والسلام سُنٛد معجزٕ چھُ یہِ۔ تمام کفار مکہ، یِم چھِ حضرت علی رضی اللہ تعالیٰ عنہ، أمۍ سُنٛد یُس گرٕ چھُ، یِمو چھُ تمام گہرس منٛز اوٚنمُت اور رسول پاک صلی اللہ علیہ وسلم چھِ گرس اندر اور ہجرت کرنہِ درٲمٕتۍ اور تمام چھِ وٕچھان کہِ پیغمبر علیہ السلام، محمد رسول اللہ صلی اللہ علیہ وسلم کپٲرۍ نیرِ، أسۍ کرو اٹیک۔ لیکن معجزٕ کیٛاہ چھُ؟ قرآن کریمن ووٚن، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ راتھ چھوا یاد تۄہہِ، وَإِذْ يَمْكُرُ بِكَ الَّذِينَ كَفَرُوا لِيُثْبِتُوكَ أَوْ يَقْتُلُوكَ أَوْ يُخْرِجُوكَ وَيَمْكُرُونَ وَيَمْكُرُ اللَّهُ۔ یا رسول اللہ صلی اللہ علیہ وسلم، سُہ راتھ چھوا یاد، ییٚمہِ وِزِ یِم تمام مشرکین مکہ، تمام کفار مکہ، بالکل یِم ٲسۍ نظر تھٲیِتھ، کمہِ وِزِ نیرن رسول پاک صلی اللہ علیہ وسلم یِم دروازٕ نِش نٮ۪بر اور أسۍ نِمون زورٕ اسلام ختم کٔرِتھ، أسۍ مۄکلاوو کٲمٕے یہِ۔ وَإِذْ يَمْكُرُ بِكَ الَّذِينَ كَفَرُوا لِيُثْبِتُوكَ أَوْ يَقْتُلُوكَ، یا اوس یِمن ارادٕ أسۍ کرون جلاے وطن، یا اوس ارادٕ أسۍ کرون قتل، لیکن وَمَكَرُوا وَمَكَرَ اللَّهُ، یِم تہِ ٲسۍ تدبیٖر کران، میون رب تہِ اوس تدبیٖر کران، وَاللَّهُ خَيْرُ الْمَاكِرِينَ۔ دُنیہُک نظام چھُ اکھ چیٖز، پروردگار سُنٛد اکھ نظام چھُ، اور عموماً چھُ یُس رب سُنٛد نظام چھُ آسان، یِہوٚے چھُ ہمیشہ برونٛٹھ روزان۔ اَمہِ وِزِ تہِ گوٚو یِہوٚے، کفار مکہ چھِ وٕچھان، وٕچھان، وٕچھان چھِ پیغمبر علیہ الصلوۃ والسلام یِمن درمیان نیران، یِمن چھنہٕ پتہ روزان کینٛہہ۔ یہِ چھُ اکھ پیغمبر علیہ الصلوۃ والسلام سُنٛد معجزٕ۔ لیکن ساروی کھۄتہٕ تھوٚد یُس معجزٕ، یُس قیامتہٕ کِس صُبحس تام روزِ، سُہ چھُ اللہ تعالیٰ سٕنٛز یہِ کِتاب، یہِ کلام اللہ، یہِ کتاب اللہ، یتھ فرقان آو وننہٕ، یتھ کتاب اللہ آو وننہٕ، اللہ تعالیٰ سٕنٛز کِتاب آو وننہٕ۔ یۄس یہِ کِتاب چھِ، یہِ چھُ سُہ معجزٕ۔ یِم باقٕے معجزات ٲسۍ، تِم وٕچھ تِمو صرف صحابہ کرامو چشمو، یِمو محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد زمانہٕ لوٚگ، یِمن سُہ بہتریٖن زمانہٕ حٲصِل گوٚو۔ لیکن یہِ اکھ معجزٕ چھُ قیامتہٕ کِس صُبحس تام، یُس انسان یی، تٔمِس مِلہِ یہِ قرآن پاک تِتھے پٲٹھۍ، یِتھ پٲٹھۍ یہِ قرآن پاک کٕمن نِش اوس؟ صحابہ کرامن نِش۔ یِتھ پٲٹھۍ یہِ قرآن پاک ابوبکر صدیق رضی اللہ تعالیٰ عنہ نِش اوس، تمام صحابہ کرامن نِش اوس۔ یہِ قرآنن ووٚن یہِ، اما یہِ قرآن یی کمہِ خٲطرٕ؟ یُس یہِ معجزٕ چھُ، اللہ تبارک و تعالیٰ ہن کمہِ خٲطرٕ کوٚر پیغمبر علیہ الصلوۃ والسلامس یہِ عطا؟ یہِ چھُ اَسہِ سمجھنٕچ ضروٗرت۔ کیازِ کہِ قرآن پاکٕچ عظمت، کُنہِ کِتابہِ ہٕنٛز عظمت، کُنہِ گرٕچ عظمت، کُنہِ چیٖزٕچ عظمت چھِ اِنسانَس تیٚلہِ سمجھ یِوان، ییٚلہِ اَمِکۍ بینِفِٹٕس چھِ پتہ آسان، ییٚلہِ اَمیُک فٲیدٕ چھُ پتہ آسان، اَمہِ سۭتۍ کیٛاہ فٲیدٕ چھُ مےٚ، اَمہِ سۭتۍ کیٛاہ نۄقصان چھُ۔